ابو سفیانن تہ اوس ترومت جاسوس رنگ اک شخص اک زمزم بن عمر غفاری یہ سوزوخ امہ قافلہ پیٹھ مکہ معظمہ واپس یل ابو سفیانس باشو خطر امس وونن سہ گس مکہ معظمہ تت کر اعلان تمن دب مسلمان آمت تہندس قافلس حملہ کرنے لہذا مکہ کیو روزن والو موقع چھو اگر ونکن پنن قافلہ وال ضرورت چھو مال و تجارت ضرورت چھو مسلمانن نشو پان مکلاون تلیو مدد کرنے مگر مکہ معظمس مزوس کفارن ہن یہ اعلان جنگ کرنک طریقہ الگ تھلگ شخصا آخوس اونٹس پیٹھ کھسان یہ پن پلو چاک کران جامن چاک دیوان پتہ اس آسان کرک دیوان مکچن گلین من یہ اس آسان اعلان خطرے کی گھنٹی وچس الحمدللہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم الحمد للہ الحمد للہ الذی نحمده ونستعینه ونستغفره ونؤمن به ونتوکل علیه ونعوذ باللہ من شرور انفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده أما بعد فقد قال الله تعالى في القرآن المجيد والفرقان الحميد فأعوذ بالله الرحمن الرحيم
ولقد نصركم الله ببدر وأنتم أذلة فاتقوا الله لعلكم تشكرون إذ تقولوا للمؤمنين ألن يكفيكم أن يمدكم ربكم بثلاثة آلاف من الملائكة منزلين بلى إن تصبروا وتتقوا ويأتوكم من فوركم هذا يمددكم ربكم بخمسة آلاف من الملائكة مسومين وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما بآواز بلند ساری کماؤ شوق سان ثواب اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وعصحاب سيدنا محمد وبارك وسلم بأيك مرتب شوق سان اللهم صل على سيدنا محمد وعلى آل وأصحاب سيدنا محمد وبارك وسلم صلاة وسلام عليك يا رسول الله صلاة وسلام عليك يا حبيب الله صلاة وسلام عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء آمنت بالله صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين وعلى آله وصحابه أجمعين اللهم سلمنا لرمضان وسلمه لنا وسلمه منا اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو اللهم نور قلوبنا بالقرآن اللهم زين أخلاقنا بالقرآن ونجينا من النار بالقرآن وادخلنا في الجنة بالقرآن آمين وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين نهايتي واجب الاحترام معزز و مکرم بزرگ حضرات نوجوانان ملت اسلامیہ دور و نزدیک پر تشریف آنن والو
عقیدت مند تباوکار مسلمانوں، عزیز بچوں، ارد نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ. بعدہ اللہ تعالیٰ سندس ذات قدرتس کن حمد و ثنا، یم وحدہ لا شریکن اس سارنی مسلمان بے اک مرتبہ یت ماہ رمضان المبارک کس دویمس جمعہ پہ یکوٹ جمع گھن توفیق عنایت فرمو. حمد و ثنا پت بدن تہند تو میان طرف بے شمار درود و سلام ہز ڈال برذات اقدس احمد مجتبی حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہندس مبارک ترین ذاتس پہ. پتمہ جمعہ کور میں تہندس خدمتس اندر فضائل ماہ رمضان المبارک کے حوالہ مفصل تو مستند گفتگو، ماہ رمضان ایک فضائل، ماہ رمضان ایک برکات، ماہ رمضان المبارک انوارات، تو ایک اور میں تہندس خدمتس اندر عرض. لیکن یہ ماہ رمضان المبارکس اندر شو اسلامک اخ عظیم ترین مورک آمد پیش، یت ولان چھ مورک جنگ بدر، یہ ماہ رمضان المبارکس اندر آمد پیش. امی مضمون کے حوالے کر بہ تاریخی طور تہندس خدمتس اندر کی گزارشات یم امز اہم ترین اسرار رموز تو واقعات رونما سپدمت تمن پہ سپد مفصل گفتگو، تاکہ ماہ رمضان کن فضائل سوت سوت تاکہ اس یہ مورک بدر تہ زانن تو پرزناون. انسان سیرت چن کتابن مطالعہ شو کران واریہ تم اہم کت زیر نظر گسان یمن بنیادی کتن پہ تو یمن اہم کتن پہ آسان تبادل خیال کر. اس یہ واقع جنگ بدر ماہ رمضان المبارکس اندر سپد، ات کیا چیز بنو سبب، یہ جنگ کیز پیو صحاب صبن ماہ رمضان المبارکس مز لڑ،
اتھ پٔت کِنۍ کم چیز چھِ کار فرما. ییٚلہِ مطالعہ کران کران انسان چھُ واریاہن کتابن پھیُر دِوان، تیٚلہِ چھِ بنیٲدی زٕ اہم چیز نظرِ گژھان. یِم زٕ چیز جنگہِ بدرُک وجہ تہٕ سبب بنیو. اکھ وجہ ماہ رجب المرجبس اندر، زٕ چھُ ہجری، نبی کریم صلی اللہ علیہ وآلہ وسلم چھِ تُلان ٲٹھن زنٮ۪ن پٮ۪ٹھ صحابہ کرامن ہُنٛد اکھ لۄکُٹ مۄکُٹ گرُپ، تہٕ یِمن چھِ مدینہ طیبہ منٛز ژور اونٹ یِوان دِنہٕ، یعنی أکِس أکِس اونٹس پٮ۪ٹھ گٔے زٕ زٕ صحاب صٲب سوار. بیٚیہِ چھُ یِمن نبی صٲب دِوان اکھ خط، اتھ خطس سۭتۍ سۭتۍ چھُ یِوان وننہٕ ییٚلہِ تُہۍ دۄن دۄہن ہٕنٛز وتھ کٔرِو طے، دۄن دۄہن ہٕنٛز وتھ طے کرنہٕ پتہٕ مُژرٲیزیو تُہۍ یہِ خط. یہِ یتھ خطس لیکھِتھ آسہِ ہدایت نامہٕ، تہٕ تمی ہدایت نامہٕ مُطابق کٔرزیو تُہۍ بٕتھِ کٲم، اتھ ہدایت نامس پٮ۪ٹھ کٔرزیو تُہۍ عمل. یُس یِمن ٲٹھن صحاب صٲبن زیُٹھ بنیو، أمۍ سُنٛد ناو چھُ حضرت عبداللہ ابن جحش رضی اللہ تعالیٰ عنہ. یِم ییٚلہِ مدینہ طیبہ پٮ۪ٹھٕ ژورن اونٹن پٮ۪ٹھ ٲٹھ صحاب صٲب گٔے سوار، دۄن دۄہن ہٕنٛز وتھ ییٚلہِ یِمو طے کٔر، یِم وٲتۍ أکِس مقامس پٮ۪ٹھ بحکمِ نبی صلی اللہ علیہ وآلہ وسلم مُژرو یِمو یہِ خط. اتھ خطس اوس ہدایت نامس منٛز لیکھِتھ تُہۍ گٔژھِو سا مکس تہٕ طایفس درمیان چھُ اکھ مقام، اتھ چھِ ونان مقامِ نخلا، اوٚتن وٲتِتھ تھٲیِو تُہۍ نظر کُفارِ مکہٕ کٮ۪ن یا قریشہِ مکہٕ کٮ۪ن قٲفلن پٮ۪ٹھ، تہٕ مزید اطلاع روٗزِو تُہۍ مدیٖنَے طیبہ واتناوان. یِم وٲتۍ اکھ مکس تہٕ طایفہٕ کِس درمیان وٲلِس جگہس پٮ۪ٹھ یتھ ناو چھُ مقامِ نخلا. یِم چھِ اَتہِ بحکمِ نبی صلی اللہ علیہ وآلہ وسلم پنٕنۍ کاروٲیی کران. أتھۍ دوران آو قٲفلا اکھ، یِمن چھُ اَژُن مکے موسمس. امہِ قٲفلُک سردار چھُ عمر بن الحضرمی، اتھ سۭتۍ چھُ عثمان ناوُک شخصا، اتھ سۭتۍ چھُ نوفل ناوُک شخصا، اتھ سۭتۍ چھُ حکم بن کیسان ناوُک شخصا. یِم ییٚلہِ اوٚتن وٲتۍ اتھ مقامس پٮ۪ٹھ، یِمو وُچھ یہِ قٲفلہٕ، یِمن گوٚو پانہٕ ؤنۍ مُلاقات. یُس مُسلمانن ہٕنٛدِ طرفہٕ چھُ آمُت اتھ قٲفلس زیُٹھ مُقرر کرنہٕ، أمۍ ووٚن ہُمن باقین ستن زنٮ۪ن، دوٚپنکھ ہے اگر أسۍ یہِ قٲفلہٕ یلہٕ ترٛاوہو، یِمن چھُ اَمہِ پتہٕ گژھُن دٲخلہِ مکہ. یِم ونن مکہٕ کٮ۪ن کُفارن
ہے مسلمان چھ فلان شائے اسے زاگان نتیج نیرے اور نیرن مکہ مز بے کفار یمن سوچ تم کرن اسے حملہ اس ہجوم کن واریا کم چھنا سلا اس دمو نت قافلس مکس مز اصل اس کرون یہ قافل یتی گرفتار تو سات زن کیا ون یہ اتن گھو خیال ہے سات صبو کیا تل یہ قدم اچھ بنیادی پت کن اخ تاریخ گوڑ چھو تہ سارنی معلوم کہ صاحب سب مکہ مز کڑمت یم چھ مہاجران زندگی گزارن مدینہ پاکس مز یعنی یمن پراپرٹی اس مال اس زمین اس زراعت اس بچہ اس گھر واجن اس جب اس کانش لوگ سوچ کانش لوگ نہ سوچ کان دراو صرف بچور پنن زوزڑ بچاونے خاطر یا ایمان تا عقید بچاونے خاطر تم پت اس یمن کفار مکہ مکہ پیٹ یم اس مدینہ پاکس مز یہ توتی مسلمانن ستاوان یہی وجہ اس کے ہم گئے حملہ کرنے خاطر مجبور خیر یمو اٹھو زنیو ات قافلس پہ حملہ کور تو اس یمن قافل والن اور اس جھٹ یہ اس بڑس مول سند اولاد عمر بن الحضرمی امس آو گوڈنکی تیر یہ گرو یہ مود یہ گو وصل جہنم ام مضبوط بی زن یمو اٹھو زنو تل یہ مال بیم ات گرفتار گئی تو یم واتن مدینہ طیبہ یپر یہ خبر مکہ معظمس اندر تم وقت کیو کفارو بوز یم گئی آگ بگولا یمو دت اکوئی نار خون کا بدلہ خون حالات گئی تتر بتر کفارن کھوت نش کفار گئی سیخ پا مسلمان خلاف یہ بنو بنیادی اخ وجہ جنگ بدر دویم وجہ سیرت چن کتابن اندر چھ عام ابو سفیان چھ بوڑ بار تاجر یوان مان مکہ معظمک اسلام برو یمن چھ ام سات تجارتی تعلقات ملک شامس یم چھ ملک شامس سے کرن تجارت ملک شام ول چھ کرن یمن سے تجارت اخ قافلہ چھ درومت ابو سفیان سندس قیادتس من حضور علیہ السلام لج پتا یمو دو ہے اس سجائے وے مکہ پہ مگر مدینہ پاکس مز تم اس مکہ کے روزنے دیوان یم چھ توت یوان اس یور ستاو چھنا سلا اس تہ تلو کان قدم تاکہ یم روزن ہم چیز نش پاہ یم ستاون نہ پتہ یمن مہاجرن تہ انصارن مدینہ پاکس من نبی صبن تل ڈوڑ ہاتھ یا دون ہاتھن صحاب صبن ہند اخ قافل پانس سمو دوپ اس رکاو ہن یہ قافل اس دمو نہ یمن ملک شام گھن اخ پین یمن تجارتس پہ اثرات بی تر یمن فکر مسلمان چھ شنگت کیم تہ پنہ جائے پن کر ام ست روزن ہم باقی مسلمان سیف یمن ہک نچارن عزہ وات
ییٚلہِ نبی کریم صلی اللہ علیہ وسلم گٔے اتھ قٲفلس رُکاونہٕ خٲطرٕ، اَتہِ چھُ مقام اکھ مقامِ ذل اُشیرا، اوٚتام وٲتۍ نبی صٲب تقریٖباً 200 صحاب صٲبن ہُنٛد یہِ قٲفلہٕ ہیٚتھ، مگر ابو سفیان اوس قٲفلہٕ ہیٚتھ امہِ برونٛہہ گوٚمُت، یعنی وۄنۍ سپُد نہٕ اتھ قٲفلس تہٕ نبی کریم صلی اللہ علیہ وآلہ وسلمس پانہٕ ؤنۍ ملاقات کینٛہہ. دوٚیِم وجہ بنیو اتھ جنگہِ بدرس یِہوے قٲفلہٕ رُکاونُک، امیُک تذکرٕ یی تھوڑا برونٛٹھ پہم یتھ مضموٗنس منٛز، تہٕ تتٮ۪ن کڑو أسۍ مزید اتھ رچہِ واش کہِ یہِ کِتھ پٲٹھۍ بنیو وجہ. وۄنۍ ییٚلہِ یِم زٕ وجہ برونٛہہ کَنۍ کھڑا گٔے، نبی کریم صلی اللہ علیہ وآلہ وسلمو ووٚن وۄنۍ پنٕنٮ۪ن صحاب صٲبن، پنٕنٮ۪ن اُمتِیَن، پانس پتہٕ پتہٕ پکن والٮ۪ن، پنٕنٮ۪ن اطاعت گُزارن، پنٕنٮ۪ن اطاعت شارن، ہے أسۍ ہسا گژھو یہِ قٲفلہٕ رُکاونہٕ خٲطرٕ. کُس قٲفلہٕ؟ یُس ابو سفیان سٕنٛدِس قیادتس منٛز چھُ مکہٕ پٮ۪ٹھ درٛومُت کوکُن مرحبا مُلکِ شام. امہِ ساتہٕ درٛایہِ صحاب صٲب لۄکٕٹۍ بٔڑۍ، یُس یتھ حالتس منٛز اوس سُہ درٛاو تٔتھۍ حالتس منٛز، سُہ آو تٔتھۍ حالتس منٛز. نبی صٲبن یام حُکمٕے یوت کوٚر تہٕ ہُمو کوٚر لبیک، مگر حضور علیہ الصلوۃ والسلامو کَرِ اَتٮ۪ن زٕ کَتھٕ. اکھ کَتھ کٔر یِمو، فرموکھ ہے تُہۍ تہٕ درٛایوٕ وۄنۍ مدیٖنہٕ پٮ۪ٹھ، أسۍ چھِ درٛامٕتۍ اصلی یہِ قٲفلہٕ رُکاونہٕ خٲطرٕ تاکہِ یِمن پٮ۪ن تجارتس پٮ۪ٹھ اثرات، یِم تہِ دَپن نہ مُسلمان نہ چھُنہٕ شۄنٛگِتھ، یا چھُ پَنٕنۍ جایہِ پَنٕنۍ کٲم کران، مگر ہو سکتا لڑٲے تہِ زن پیٚیہِ کرٕنۍ، تَمہِ خٲطرٕ تہِ روٗزیو تیار، جنٛگ تہِ زن پیوٚو کرُن تَمہِ خٲطرٕ روٗزیو تیار، کُفارن سۭتۍ زن پیوٚو میدانہِ کارزارس منٛز وَسُن تَمہِ خٲطرٕ روٗزیو تیار. امہِ کِس جوابس منٛز کیاہ ووٚن صحاب صٲبو تہِ کرٕ بہٕ عرض، گۄڈٕ کرٕ بہٕ یہِ کتھ عرض. ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وآلہ وسلم وۄنۍ مدیٖنہٕ پٮ۪ٹھ درٛایہِ، یِمو کوٚر مسجِدِ نبویُک امام حضرت ابن اُمہِ مکتوٗم رضی اللہ تعالیٰ عنہ مقرر، فرموس أسۍ درٛایہِ، ژےٚ چھے پٔتھۍ کِنۍ یِوان امامتٕچ ذمہٕ دٲری حوالہٕ کرنہٕ، امامتٕچ فرٲیض دیٖزِ مسجِدِ نبویَس منٛز انجام. دوٚیِم، یِمو تُل حضرت ابو لُبابہ بن عبد المنظر، یہِ کوٚرُکھ مدیٖنے پاکُک حٲکِم توٚتام مقرر یوٚتام أسۍ اورٕ یِمو واپس. ترٛیِم، حضرت عاصم بن عدی رضی اللہ تعالیٰ عنہ، أمِس تھٲوٕکھ ذمہٕ دٲری یپٲرۍ یپٲرۍ مدیٖنے پاکس چھُ حملہٕ گژھنُک خطرٕ، سُہ ہسا تھٲیزِ تِمن وتن پٮ۪ٹھ خاص نظر. یِمن ترٛٮ۪ن زنٮ۪ن تھووُکھ یہِ مدیٖنے پاکُک نِظام حوالہٕ کٔرِتھ تہٕ ہُمن صحاب صٲبن سۭتۍ لوگُکھ مشورٕ کرُن. اَتہِ چھِ مہاجر تہِ، اَتہِ چھِ مرحبا انصار تہِ. مشورٕ چھُ ہیٚوان یِمن رسولِ کریٖم صلی اللہ علیہ وسلم، ہے خبردار چھُ، أسۍ تہِ درٛایہِ ییٚتہِ قٲفلہٕ رُکاونہِ، أسۍ تہِ درٛایہِ کٲفرس بُتھ ہاونہٕ خٲطرٕ، أسۍ تہِ درٛایہِ یِہنٛدِس تجارتس پٮ۪ٹھ اثر پاونہٕ خٲطرٕ، مگر لڑٲے زن گٔے، جنگ زن گوٚو، مٲدانس منٛز زن پیوٚو آمنے سامنے یُن، تُہنٛز کیاہ راے؟ شباش. نبی صٲب چھُ صحابن ونان تُہنٛز کیاہ راے؟ تاریخ چھِ دپان
اتہ گو گڈن حضرت ابو بکر صدیق تو حضرت فاروق اعظم رضی اللہ تعالی عنہما کھڑا یم یل بارگاہ رسالت کس مشورس بروٹ کن کھڑا گئی یمو دیت جواب شباش یمو دیت شاہنامہ اسلام کور یہ جواب یم آئے کوٹ تاریخس اندر یم سات حضرت ابو بکر صدیق تو حضرت فاروق اعظم رضی اللہ تعالی عنہما کھڑا گئی ابو بکر و عمر نے عرض کی اے ہادی دوران ابو بکر و عمر نے عرض کی اے ہادی دوران ہمارے مال و جان اولاد سب کچھ آپ پر قربان یعنی یم کاشر پر ونو یم مہاجر ون شباش کم ٹھن الفاظن من سمجھو یمو مکہ پہ ہجرت کرم مدینہ طیبہ یہ مہاجرن ہند جواب ابو بکر و عمر نے عرض کی اے ہادی دوران ہمارے مال و جان اولاد سب کچھ آپ پہ قربان یعنی امہ سات یم تہ مہاجر کھڑا اس یم تہ مہاجر امہ سات لبیک کرنے درامت جنگ بدر خاطر یمن ہز عکاسی امہ سات کران حضرت ابو بکر صدیق تہ حضرت فاروق اعظم رضی اللہ تعالی عنہما یعنی یہ دیت رلت مل ساروی مہاجرو جواب مگر نبی سبس آئین بظاہرن یڑ کے نبی سبس گون یہ نبوت تمام ظاہری پور کے یم چھ نظر تھوت بوچھا انصار کیا ونن کیا انصار چھنا ریڑھ کی ہڑی انصارن پہ چھنا امہ سات ڈپینڈ انصار یہ قدم تلن سو آس پخت قدم انصار یہ مشور دن سو آس پخت مشور انصار یہ کاروائی کرن سو آس پخت کاروائی نبی صاحب چھن توت مطمئن گژھان بہ وچھا یم انصار کیا ونن کیاز مہاجر اور بچار ثلت آمت مکہ معظمہ پہ یور مدینہ طیبہ کیو انصارو سین دورمت یور مدین کیو انصارو سین دورمت کس دس مکان قربانی کس دس اولادن ہز قربانی کس دس گھر واجن ہز قربانی کس دس زمین قربانی کس دس مال قربانی ون تاجدار لا مکان صلی اللہ علیہ وآلہ وسلم وچان بہ وچھا یم انصار کیا جواب دن اما یام نبی کریم صلی اللہ علیہ وآلہ وسلم انصارن کن چھ نظر تھوت انصارن ہند طرف گو حضرت مقداد رضی اللہ تعالیٰ عنہ کھڑا امی جلیل القدر انصاری صحاب سبن کور عرض دوبن ٹاٹا چچیا چشمان نبوت اس کن چون نبوت توجہ چھا اس کن تھی یسان انصار کیا دن جواب ولز ولز بوز میان ٹاٹ نبی جواب اس نحظ چھن قوم موسک پٹ کی اما یہ کیا جوون قوم موسا کیا پیو امس ام وز یاد اچھ قرآنی تاریخ اخ پکی اللہ تعالیٰ فرماوان پارا نمبر اکھ سورہ بقرہ آیت نمبر شیٹھس اندر گڈ اور آیت نمبر ستونزاس اندر تہ فرماوان
رب العالمین فرماون پر محبت سان اعوذ باللہ من الشیطان الرجیم. ماہ رمضان کی محبت بڑے بڑے بسم اللہ. وَإِذْ اسْتَسْقَى مُوسَى لِقَوْمِهِ ییلی موسیٰ کلیم اللہ علیہ السلامن قوم خاطر رود تلاش کر، آب تلاش کر، بارش تلاش کر، تریش تلاش کر، اما جواب کیا اس؟ فقل ندرب بعصاک الحجر فانفجرت من حسنتا عشرت عینا قد علم کل اناس مشربهم. اللہ تعالیٰ ونس اے موسیٰ کلیم اللہ علیہ السلام اس یہ آسائی مبارک چھوئی دست پاکس من ایم کوئی دب لائے کنی. موسیٰ علیہ السلام لوئے آسائی مبارک دب کنی ات گئی باہ چھل بہن چھلن بنی باہ ناگ بہو قبیلو یعنی شیو لچھو لکو چی امی وز موسیٰ علیہ السلام سند امی معجز تریش گو احسان مند قوم یہ موسیٰ کلیم اللہ علیہ السلام سندس معجزہ فائدہ تلان. مگر اللہ تعالیٰ فرماوان پارہ نمبر اکھ سورہ بقرہ آیت نمبر 57 سندر وَزَلَّلْنَا عَلَيْكُمُ الْغَمَامَ یل تاپ چھتتان انسان چھو نیران چھاتے ہیں نیبر انسان چھو چھائے ہیں نزبیانش کوشش کران مگر موسیٰ علیہ السلام سنجس آت امت اس اوس تاپنش چھات بنان سایبان بنا عبر یمن اوس تاپ پوران یہ نعمت اس ات امت اس. وَأَنزَلْنَا علیکم المن وسلوا یمن اس پریت شخصس اورے اللہ تعالیٰ سن طرف رنیت یمان غذا رنیت یمان کھنچ یمن اس نکن دیگ دانک تی ضرورت یس یہ فائدہ چھو امت تلان موسیٰ علیہ السلام سن دور نبوت اس اندر یم تریش تھی چوان یمن عبر تھی سائے کرن یمن اورے چھو من سلوات وسان مگر یل موسیٰ علیہ السلام اس قومی امالکہ سن لڑنے چھوار وات یم نی لکن ونن دوکنے کیا لکو تریش آرام کرن والو عبرس فائدہ تلن والو من سلوا کھون والو پکی سب وچ دشمن سی لڑن پتہ یہ کیا دیت جواب یہ صاحب سب ونان یہ ون اور اذهب انت وربک فقاتلا ان ها هنا قائدون لڑنا سمجھا ہے اگس سے بے چون خدا اچھ بھی زنگ ترائیت کھوان من سلوا سکا ساز حکر سکو ساز لائڈی یعنی ہوت تریشی تلو فائد ہے اوبرس تلو فائد ہے کھینس چینس تلو فائد ہے پات یل میدانی کار زارس مز کوئی میں امالکاس خلاف لڑنی چھ مہر وقت تن ساتھ کیا دو بو اگس سے بے چون خدا اس کے پوروی اسے آرام طلب انسان اسے کھوان چوان اسے آباد اس کیا ضرورت لڑنے یہ پوائنٹ چھ کوٹ کران جنگ بدر وزے انصار من حضرت مقداد رضی اللہ تعالیٰ عنہ دپان ٹاٹا اس نس چھ کوئی موسیق پہ آ کھمو نعمت آ تلو تریش فائدہ
اکھ تُلو اوبرس فٲیدٕ، اکھ تُلو من سلواس فٲیدٕ، اکھ تُلو تُہنٛدِس نبوتس فٲیدٕ، نبوت کٮ۪ن اسرارن رموزن فٲیدٕ، نبوت کٮ۪ن انامن اکرامن فٲیدٕ. نہ حظ بیٚیہِ ونہو یا أسۍ موسیٰ علیہ السلام سٕنٛدۍ پٲٹھۍ آگس ژٕ تہٕ بیٚیہِ چون خۄدا أسۍ بیٚہمو؟ أسۍ نہ حظ چھِنہٕ تِمو منٛز، أسۍ نہ حظ چھِنہٕ موسیٰ سٕنٛدۍ اُمتی، أسۍ حظ چھِ اردہن ساسن عالمیٖنن ہٕنٛدِس سردار سٕنٛدۍ اُمتی. وۄنۍ جواب کیاہ دیُت أمۍ انصٲری صحب صٲبن اورٕ؟ تھوٚد ووٚتھ برونٛہہ کَنۍ آو حضور علیہ السلام سٕنٛدِس خدمتس منٛز کوٚرُن عرض، اُٹھے مقداد اُٹھ کر عرض کی اے سرور عالم. اُٹھے مقداد اُٹھ کر عرض کی اے سرور عالم، نہیں ہے قوم موسیٰ کی طرح کہہ دینے والے ہم، نہیں ہے قوم موسیٰ کی طرح کہہ دینے والے ہم، نبی کا حکم ہو تو فاند جائے ہم سمندر میں. کچھ فکر تر، نبی کا حکم ہو تو فاند جائے ہم سمندر میں، جہاں کو محو کر دے نعرے اللہ اکبر میں، جہاں کو محو کر دے نعرے اللہ اکبر میں. قریش مکہ تو کیا چیز ہے، دیووں سے لڑ جائے. قریش مکہ تو کیا چیز ہے، دیووں سے لڑ جائے. سنان نیزہ بن کر سینے باطل میں گڑ جائے، سنان نیزہ بن کر سینے باطل میں گڑ جائے. تاریخ دپان یل انصارن ہز اکوشی ان صحاب سبن کر ام یل ٹاٹس پیغمبر صلی اللہ علیہ وآلہ وسلم برہ کن ون، اما خوش سبدو روی مبارک رسول کریم. ون گئے انصار تہ امہ خاطر تیار، ون گئے مہاجر تہ جنگ بدر خاطر تیار. ون یل یہ قافل سکھرو، اکھ میل کوٚر صحاب صبو نبی سٕنٛدِس معیتس منٛز طے، اکھ میل مدینے پاک پٮ۪ٹھ سفر طے کرنہٕ پتہٕ، اما نبی صٲب چھُ وۄنۍ یِمن پننٮ۪ن یارن، پننٮ۪ن غازیَن، پننٮ۪ن وفادارن، پانس پتہٕ پتہٕ پکن والٮ۪ن چھانٛڈ دِوان. لۄکُٹ بچہٕ ما چھُ کانٛہہ سُہ سوزہون واپس، تٔمِس کیاہ کٲم چھِ جنگس سۭتۍ، اور کُس کُس نِمہون، اور کٔمِس کٔمِس چھُ عالم منظور گوٚمُت جنگہِ بدرٕ خٲطرٕ، کُس کُس صحاب صٲب نِمہون. مگر یِم ٲسۍ نہٕ درٛامٕتۍ جنگ کرنہِ تہِ کینٛہہ، البتہ مین مقصد اوس ابو سفیان سُنٛد سُہ قٲفلہٕ رُکاوُن. مگر ہو سکتا اگر وتہِ منٛز یہِ مسلہٕ درپیش آو، بچہِ نِموکھ نہٕ اور کیٚنٛہہ، اما چھانٛٹ لوگ دیُن رسول کریٖمن. کیاہ لوگُکھ دیُن؟ اتہِ لٲگِکھ وۄنۍ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ کڑٕنۍ، ہے جِگرو تُہۍ گٔژھِو سا گرٕ، تُہۍ نسا چھُو نہٕ وُنہِ جنگس قٲبِل، تُہۍ نسا ہیٚکِو نہٕ تتہِ لٔڑِتھ، تُہۍ نسا ہیٚکِو نہٕ تتہِ برداشت کٔرِتھ. اللہ
خیر وۄنۍ ییٚلہِ اَمہِ منٛز کیٚنٛہہ بَچہٕ کٔڑِکھ، بوزُن لایق چھُ جُملہٕ اکھ، اَتہِ اوس بَچہٕ اکھ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ سُنٛد لۄکُٹ بوے، أمِس چھُ ناو حضرت عمیر بن ابی وقاص، یہِ اوس عُمرِ کِنۍ سٮ۪ٹھاہ لۄکُٹ، یعنی یہِ اوس نہٕ وُنہِ میدانہِ کارزارَس قٲبِل، یہِ اوس نہٕ وُنہِ لَڑنَس قٲبِل کینٛہہ، مگر تُہۍ وٕچھِو عشق کَتھ چھِ وَنان، تُہۍ وٕچھِو محبت کَتھ چھِ وَنان، تُہۍ وٕچھِو نام پہ مَر مِٹنا کَتھ چھِ وَنان، تُہۍ وٕچھِو اِسلام کے خاطر پَنُن زُو قۄربان کَرُن کَتھ چھِ وَنان، تُہۍ وٕچھِو دیٖن کے خاطر پَنُن لۄکچار قۄربان کَرُن کَتھ چھِ وَنان، ییٚلہِ أمِس پٮ۪ٹھ وٲرۍ وٲژ، نبی صٲب چھُ أمِس دَپان گوٚبرا ژےٚ نہٕ چھے نہٕ وُنہِ عُمر، ژٕ ہیٚکَکھ مٲدانہِ کارزارَس منٛز ژٕ پھیر واپَس، أمِس ژَجہِ وَدَن کرٛٮ۪کہٕ نیٖر، أمۍ مون نہٕ سٕژنہِ پیٚتِس برابر اَتہِ پٮ۪ٹھ واپَس پھیرُن، دوٚپُن میٛانہِ محبوٗبہٕ بہٕ چھُس گَرِ درٛامُت، چاہے بہٕ واپَس یِمہٕ یا نہ یِمہٕ، بہٕ چھُس پَنُن زُو تُہنٛدٮ۪ن پایَن قۄربان کَرنہٕ خٲطرٕ درٛامُت، أمۍ تُل یوٗت ہُلَے بارو وَدنُک، أمِس سَجہِ تِم وَدَن کرٛٮ۪کہٕ نیٖرِتھ، صحاب صٲبَن تہِ گوٚو تَرس، نبی صٲبَس تہِ گوٚو تَرس، فرمووُکھ ہے أمۍ سٕنٛدۍ وَدنَن کوٚر کَمال، ہُم باقٕے زٕ کٔڑِہُکھ تِم نیرَن خۄدایَس سوال پَنُن گَرٕ، ؤلِو پُشرٲیِو خۄدایَس، أمِس چھُ مَیدانہِ کارزارُک تیُتھ محبت، اِسلامُک تیُتھ محبت، عشقٕچ تِژھ غلبگی، اِطاعتٕچ تہٕ اِتباعٕچ تِژھ غلبگی، لِہذا نبی چھُ دَپان یہِ پَکناوہُن پانَس، نبی چھُ دَپان یہِ پَکناوُن پانَس سۭتۍ، أسۍ چھِ وَنان نبی صٲبَس پَتہٕ قۄربان گژھُن، آز آسہِ میون نوجوان بوے 30 وُہُر، وۄنۍ چھُس نہٕ گژھان بٕتھِس پٮ۪ٹھ سۄنت سجاونَس سُنٛد طاقت، 30 وُہُر 35 وُہُر چھُنہٕ وُنہِ ہٮ۪کان 5 وقت نٮ۪مٲزۍ بٔنِتھ، 30 وُہُر 35 وُہُر چھُنہٕ وُنہِ ہٮ۪کان کَلہٕ پٮ۪ٹھ فرس تام پوٗرٕ مُسلمان بٔنِتھ، 30 وُہُر 35 وُہُر چھُنہٕ وُنہِ ہٮ۪کان اِطاعت و اِتباع کٔرِتھ، دَپان ییٚلہِ بہٕ تَتھ قٲبِل گژھٕ پَتہٕ کَرٕ بہٕ پانَے، ہَتہ نٮ۪صٕف زِندگی سورے، کیٛاہ پَتہ صُبحُک آفتاب وٕچھکھا بٕتھِ یا نہ وٕچھکھا بٕتھِ، کَم دُنیِہِکۍ خواب چھُکھ وٕچھان، دولتٕکۍ خواب وٕچھان، پَڑایہِ ہِنٛدۍ خواب وٕچھان، مُلازمتٕکۍ خواب وٕچھان، تِجارتٕکۍ خواب وٕچھان، بٔنٛگلہٕ بَناونٕکۍ خواب وٕچھان، پرٛاپَرٹی بَناونٕچ خواب وٕچھان، ژٕ زان یِہوٚے دۄہ غنیٖمت، یَتھ دۄہَس منٛز ژٕ خۄداے سٕنٛز تہٕ نبی سٕنٛز فرما بردٲری کَر، گوٚو أسۍ تہِ کَرو کوٗشِش اِطاعتَس منٛز اِتباہَس اَندَر پَنٕنۍ جوٲنی قۄربان کَرنہٕ خٲطرٕ دیٖنَس تہٕ رسوٗلِ خۄدایَس، یِتھ پٲٹھۍ یہِ بَچہٕ چھُ درٛومُت بَچپَن چہِ خوٲیِش، پَنُن یہِ عالمِ طفولیتٕچ زِندگی، پَنُن یہِ بَچپَن قۄربان کَرنہٕ خٲطرٕ درٛامُت خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وآلہ وسلمَس پَتہٕ پَتہٕ، یِتھَے پٲٹھۍ آسو أسۍ تہِ دیٖن چٮ۪ن کامٮ۪ن پٮ۪ٹھ پَنُن زُو قۄربان کَران، پنٛنِس ٹٲچِس نبی سٕنٛز اِطاعت تہٕ اِتباع کٔرِتھ پَنُن پان تِہنٛدٮ۪ن گَردِ نالینَن پَتہٕ قۄربان کَران، تیٚلہِ وَنُس اَمی کٲشِر پٲٹھۍ دِلَس گژھِ ہے تسلا، دوٚپُس قۄربان لَگِن فلواب کرمو چن لول ایشہ لو لا آستان پد آس تان فیریت ون سے دیوانی چھم مال
بلند جا و حشمت ناد پرنچن یدوائی مے منظور خواهیم سوی شمی سلطانی چوس اخ گداگر جان حسنو چوس مگان خیرات چوس اخ گداگر جان حسنو چوس مگان خیرات مز خان کا محفلن مز ون سے دیو اللہ بڑے بڑے ونس قربان لگن پائے نازل واہ واہ ایم مائے چانے اگر اس عاشق چھ بنن تم خاطر چھ خدا گژھن رسول خدا اس انشاءاللہ کوشش کرو ماہ رمضان کے برکت ماہ رمضان کے لولر اس تہ ودو پن زو زت پائے نازن رسول کریم اس مگر یہ عاشق بنن تہ مہ لکٹ کتھ میون جوان آس ماہ رمضان کن گئی کنترہن یا ترہن دہن مسجد اچان پتہ آسن تھومت زیوٹ لیو کہن رتن ات ما ونو عاشق کات کریو سا مینس جوان بایس آس یمن کنترہن یا ترہن دہن قرآن مجید بروٹ کن کہن رتن آس سہ گردی کھیومت کاغذ کمیو کھیومت ات ما ونو عاشق میون جوان بوئے کر کہن رتن عیوشی تاس پنجن پہ زار پنجن پہ شراب پنجن پہ تو اکس رتس تھائی دین یاد ات ما ونو عاشق یت نے تھی ناراض گسو مین بین مین موج مین کور امس آس سیرت فاطمہ گومت کہن رتن مشت ماہ رمضانس من پیس یاد ات ما ونو یہ بنے عاشق ات ما ونو امس ماج بین کور عشق اس کہن رتن مسجد رومت درواز ناش پتہ خطیب کس ناش پتہ امام کس ناش پتہ جماعت کج بٹ ناش پتہ بانگ کس پران ناش پتہ نظم کس چلاو ماہ رمضان کن کنترہن دہن یمو اشت تھاو بے لیو عاشق بن خاطر چھو انسانس پیوان وار یہاں نفسونی خوش شاتن خش کھو تاریخس من چھ آمت مشہور اخ محدث حضرت ہدیہ بن خالد رحمت اللہ علیہ امس کر اک دہ خلیفہ بغداد مامون رشیدن پنس دسترخوانس پہ دعوت مس آج سے تناول کر میان گھر چونکہ مشہور عالم دین اس وقت محدث اہد علم دبدب اس یل یہ اور گو دعوت ام یل تناول مکلو کرت کیا اس ام وقت خلیفن ات تھومت یل ام مکلو تناول کرت ام پت لگ ام دسترخان پہ یم بت پھلیا چوچ پھلی تلن تو یم چھو کھوان ہمو باقی وچھ امس حقارت چہ نظر اخا وہ دپنس نہ حظ یڑ آئی نہ یوت کیا دس نہ سچن کا بس نبی سن حکم پال یڑے میں آئی مگر حکم رودم نہ پالن دس حکم کیا چھ دس حکم چھ بروائے تہ انس بن مالک چھ حدیث یہ مامون رشیدس بروٹ کن ونان دس نبی صبو فرمو یل تھی غذا اسو کھوان پت یم پھل دسترخوانس پہ آسن پیوان سوچ پھلیا بت پھلی یم ازو تلان یم ازو کھوان مفلسی نش دیو خدا نجات
نہ تہ مے یڑ کر تام آئی بہس حکم نبی یس تعمیل کر مے اس نبی سن حدیث بروٹ کن مے اس نبی سن کلام بروٹ کن ہم خلیفہ بغداد مامون رشیدن تل صاحبہ اندر چولن خزان مز کڑنون اخ ساس دینار کھیل مز یم تجن تو دن امس وقت کس مشہور محدثس خدی ام روٹ بسم اللہ پھرت تمس وو دم یہ ٹاٹھ پیغمبر چانن کلام سو دین تم آباد دنیا تم آباد عاشق بن کت عاشقت پہ دین تباد عاشقت دنیا تبت آباد اگر ات پہ وی گفتگو کرو یہ زیٹھ وی مضمون جنگ بدر پہ نیر اخ شاخ اپر کن ات مضمونس مگر اس کرون یہ ٹھٹراؤن کوشش یہ مضمون حضرت علمدار کشمیر رحمت اللہ علیہ کران اوے موجود پن کلام مز عشقس تاری فرماون عشق چھوئی کون شور ماج مرون سمریت اوہر کرت پا عشق چھوئی کنڈ زرانڈ وت ریت ڈولا کرت پاک عشق چھوئی گن تلے روح بابی برو سو سکھ دما برت پاک عشق شوئی کر تلے سر دار سدریت ییت پاک شوئی گنی پھیرت یہ تو پات عشق شوئی رت جام بدن پارو سو رخت گنڈت یہ تو پات گو یل انسان عاشق بننچ کوشش کر امس آسان پنس نبی سز ادا کوٹ کر یہ میون نبی کت پاٹھ اس تناول کران تہو نا بوزمت بزرگان دینن ہندس سیرتس من حضرت بایزید بستامی بڑے بڑے ونو رحمت اللہ علیہ ام چھ خربز کھومت زان حرام زونن نا مگر کھون تہ نہ کیا پرسناو نہ کیاز فرموک اس سبدیو نہ ون ژٹنک طریقے معلوم مین محبوبن کم طریق چھ یہ ژوٹمت ون سپود نہ مے ایان لہذا دپان چھس کھمہ مگر ژٹنس من زن گئی ہیرا کی حالانکہ فرض چھن واجب چھن مگر عاشق وچ کت چھ ون حلال غذا تو پانس توتان دون ممنوع زان یوتامت تمس نبی سن ادا معلوم گا لہذا یہ عاشق آش بن اس پہ جنگ بدر فلسفہ پر یم جنگ بدرس اندر یم صحاب سب درائے تم پز پاٹ عشق کس سمندرس من گوتا زن تم پز پاٹ نبی سندین حرکاتن سکناتن ہز واقفی سن اسلاف سن بزرگان دین تم پک تات مشنس پہ یمس نو کھینک طریق پتہ یمس نو چنک طریق پتہ
ییمس نہ کلام کرنک طریق پتہ ییمس نہ زیٹھ تو کونچ پتہ ییمس نہ امام تو مقتدی پتہ ییمس نہ مسجد تو مندر پتہ ییمس نہ بازر تو رت جگہ پتہ ییمس نہ چشمن یس یہ روحانی گاش ییمس نہ کنن بسار ییمس نہ زندگی ہند طور طریق پتہ سو مین پہ ڈک دی کر تمس یہ وی وہ وائ پہ کرک ثلان نیرت نتن تمس بچار مین پہ پی عاشقت عاشق تمس ام سی بچہ سند پہ پن پان ڈبائے در محبت محمد رسول اللہ یمس بچس نا گھر گھن برداشت یمس بچس نا بالہ گندن وی یمس بچس نا بیٹ گندن یمس بچس نا عالم تفولیت زندگی گزارن پسند امس کیا پسند بہ گا گرد نالین قربان رسول خدا صلی اللہ علیہ وسلم خیر عزیزو بزرگو دوستو بچس عرض کرن وی نبی کریم صلی اللہ علیہ وسلم یہ چھاڑ دیت چھاڑ دیت کر نبی کریم صلی اللہ علیہ وسلم تر ہاتھ تروہ زن امہ خاطر مقرر یم تر ہاتھ تروہ زن نیرن یمن سو قافل رکاون اس قافل مکہ معظمہ پہ گومت ملک شام یل نبی کریم صلی اللہ علیہ وسلم وین درائے اما پکان پکان یل گئی اکس مقامس پیٹ یل وات یمن سب دیو معلوم اور چوائی ملک شام پیٹ ابو سفیان سن یہ قافل واپس پکان کیازی جاسوس اس پنن کام کران صحاب سب اس پنن کام کران ابو سفیانن تیوس ترومت جاسوس رنگ اکھ شخصا زمزم بن عمر غفاری یہ سوزوخ امی قافل پیٹ مکہ معظمہ واپس یل ابو سفیانس باشو خطر امس وولن سہ گس مکہ معظمہ تت کر اعلان تمن دب مسلمان آمت تہندس قافلس حملہ کرن لہذا مکہ کیو روزن والو موقع چھو اگر ونکن پنن قافل وال ضرورت چھو مال و تجارت ضرورت چھو مسلمانن نشو پان مکلاون تلیو مدد کرن مگر مکہ معظمس مزوس کفارن ہن یہ اعلان جنگ کرنک طریقہ الگ تھلگ شخصا آخوس اونٹس پیٹ کھسان یہوس پن پلو چاک کران جامن چاک دیوان پتوس آسان کرک دیوان مکچن گلین من یوس آسان اعلان خطرے کی گھنٹی وچو سا نیرو کمتا طرف چو حمل گسن وول وی ابو سفیان یہ اعلان کرنو یا مکہ معظمس من یہ آواز یوت ووت اما تام درائی جوک در جوک لوک کیازی آخوس یمن خون نار دزان یل ماہ رجب المرجب زی ہجری من حضرت عبداللہ ابن جیش رضی اللہ تعالیٰ عنہ یس آٹھن زنینوس آمد سردار مقرر کرن یل تیم قافلس کور حمل تتیوس عمر بن الحضرمی مودمت باقی گئی گرفتار اڑ چل قافلک مال متا انک مدین یہ نار اس قافرن ون دزانی دویم شیشیل بوزو خیوس بوڑ بار قافل چھم ملک شام پیٹ یوان وول تاتما کرن گرفتار یم درائی جوگ در جوگ تی کرو نا یقین تاریخ چھ ونان دپان یل اور مکہ معظمہ پیٹ یم کفار سکرے یہند تعداد چھ اک ساس کوتا سامان تہ نیز تہ ڈال تہ بلڈ پروف وردی تہ تلوار تہ گر تہ اون تہ شراب و کباب یہ سلکہ مکہ معظم تم سات یم بڑ بار رئیس مگر بحالت کفر
یمن منزوس عباس بن عبد المطلب عتبا بن ربیع حارث بن عمر نظر بن الحارث ابو جہل امیہ وغیرہ یم مکہ معظمس من مالدار مان یمو وون یمن سارنی مکہ کن کفارن یہن تعداد اقصاص شو فرمو چنک چنک مو بھرو تھی پروائے دہ دہ اونٹ آسو فی دہ میدان بدرس من ماران سوئی ماز آسو کھوان کیا اش مالدار یل ونکن لگ ضرورت پت کر لگ ضرورت یم درائیو اور سامان ہے تیر تلوار ہے گوری ہے اونٹ ہے سوری سازو سامان ہے سکری یم مکہ معظمہ پیٹھ میدان بدرس کن یہ میدان بدر چھو مدینہ طیبہ پیٹھ شیت میل دور ات بوڑ بار کرول اخ پوت کال اس تر کریلس مالک اس تمس ناؤ بدر توائی موجوب ات ونان ات جگہ بدر پت یل اتن یہ جنگ لڑنا آو ات پیو امی ناؤ جنگ بدر وی یل خور سکری کپار مکہ یمن چھ سازو سامان تیرو ترکش سی مگر یور نہت تر ہاتھ تروا صحابہ کرام یم گئی پکان پکان یل اکس مقامس پیٹ وات ابو سفیان چلو چال ام تل پن قافل یہ درو سمندر کے بٹھ ام بدلو وقت تیز پہم تلخ قدم قافل گو خطر نبر ام سود قاصد ہے مکہ کیو قافرو ونچن یور ینی ضرورت کیا مدد کرنے ضرورت کیا اس گئی تم مصیبت تل آزاد مگر خمت ازرام یل یہ شیچ واز اکس مقامس پیٹ ام سات پھر زکبیل واپس بنو زہرات بنو ادی مگر ابو جہلن ون ہے ون درامتی ون مو توت پکنکہ منائت نیت گر کرم ون درائے شراب سچ ماز سچ سیوشی سچ سیرو ترکش سکت ہکن مسلمان اس مقابل کر سہ تور ووتمت ولو ون یمو اس بدر پہ توت نظر دت توت یمو پھرت چکرا یمو کرت مازا وازا یمو کھت عشا آراما یمو کرت ہمو باقیو تہ کور لبیک تو یم درائے مگر یپر چھ نبی صاحب یم تہ پکان میدان بدرس کن ہور چھ کافر تہ پکان مگر کافر اس زورن من مسلمان اس پیدل ہم اس سوار کفار ووت بروٹ ات آب کی کھوڑ بن یمن آب کن کھوڑن پیٹھ کور کفارو قبضہ یم بیٹھ گوڑے ات امہ دہ زمین بڑ در ویم سات مسلمان وات یم وات بی طرف ات سہ یہ نرم ات گرین اونٹن پڑر ات مز بند گسان حضور ترو اتن پڑاو حضور ترو اتن پڑاو حضرت علی تو حضرت زبیر حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہم یم سوجن دوپہ تو دیو نظر میدان حالہ چالا وچو بس مختصرن کر دون منٹن مز عرض مضمون روز اتی انشاءاللہ نئی جمعہ تلو ات پہ یہ پیوت کروس بیان تو دیو نظر یہ نظر دین گئی ات غلام ز آمت آب بر یمو انیم رٹت یم کفارن یم تریش چاونس پہ مقرر آب انس پہ یل یم حضور علیہ السلام سندس خدمت مز آئے ان حضور پرس یمن ہے اور کس کس آمت کافرن ہند طرف تہ ویو وون اور دورہ عتبا بن ربیع شیبہ بن ربیع ابو البختری حکیم بن حزام نوفل بن خویلت حارث بن عامر نظر بن الحارث زما بن الاسود ابو جہل بن ہشام امیہ بن خلف سہیل بن عمر عمر بن عبد ود عباس بن عبد المطلب وغیرہ وغیرہ
نبی صاحب ونان صحاب صبن صاحب صبو خبردار چھو مکہ کیو کافرو کیا سا چھو آج پن دل جگر یور سوز تتنا چھ وی پاس کن بچومت تیوت کہین آ ونکس چھ موقع ونکس ہا چھ مگر یپر چھ صحاب صب بے سرو سامان سامانک ذکر کرو ان شاء اللہ نئی جمعہ تمن کیا اس پت ہمو پنس پانس تہ سام پت کرو موازن ویل نبی کریم صلی اللہ علیہ وسلم یہ بوز تو صحاب صبن وونک مکہ معظم کیو کفارو چھ یور سوزمت دل جگر یعنی یور ثارت آمت تم نفر یمو اس تک چھ تفریق تلمت سزا دتمت اور سی بنو بائس اس پی یور کریں ہجرت لہذا آزا چھ مسلمان این موقع یت ماہ رمضان المبارکس اندر جنگ بدر کس میدانس مز یمن ین والین پودن ہند خاطر ین والین انسانن ہند خاطر تاریخ رقم کرنک نبی صاحب چھ صحابن اشارن اشارن مز یہ کت سمجھاوان اللہ رب العزت دین اس جنگ بدرکی پہ پنس ایمانس اعتقاد دینس حفاظت کرنک توفیق انشاءاللہ ات پہ یسان بچے جنگ بدرک واقعہ سہ کرو انشاء اللہ نئی جمعہ بیان اللہ رب العزت ترینو تہ سلامت مت سلامت صلی اللہ علیہ وسلم اللہ صلی اللہ وسلم بے تھا من تھا اشیلا یزالن ماہ رمضان کیا وسلم باو خود سجیدن آخنت نالن ماہ رمضان کیا آو شعبیدار اللہ صلی اللہ وسلم وصلى الله تعالى على خير